السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز بناوو أسۍ آزٕ چھولا پوٗری۔ اَمہِ باپتھ نی مےٚ 2 چونٛچہٕ اوٹ تہٕ اَکہِ چونٛچُک ژوٗرِم حصہٕ نی مےٚ سوٗجۍ تہٕ اَمہِ علاوٕ کوٚر مےٚ اَتھ سۭتۍ ایڈ نوٗن، بیکنگ پوڈر تہٕ پھُل لۄکٹہِ چمچہٕ سۭتۍ اکھ اکھ چمچہٕ۔ وۄنۍ کرن بہٕ گۄڈٕ یہِ پوٗرٕ پٲٹھۍ مِکس۔ اَمہِ پتہٕ کرن بہٕ اَتھ سۭتۍ ایڈ زامُت دۄد۔ ہَنہِ ہَنہِ ترٛاوٕ بہٕ اَتھ زامُت دۄد ہن، تِکیٛازِ پتہٕ چھِ مےٚ اَتھ آبہٕ ہن تہِ تھوڑا سا ایڈ کرٕنۍ۔ یہِ اوٹ چھُنہٕ عام آٹِکۍ پٲٹھۍ منٛڈان، یِتھ کٔنۍ زَن أسۍ ژۄچو باپتھ چھِ اوٹ منٛڈان۔ یہِ چھُ صرف آسان رلاونُے یوتن۔ وۄنۍ کرٕ بہٕ اَتھ تھوڑا سا آب تہِ ایڈ تہٕ اَمہِ پتہٕ رلاون بہٕ۔ مےٚ ووٚن گۄڈٕ تہِ، اَتھ چھِنہٕ آسان منٛڈ دِنۍ کینٛہہ، یہِ چھِ بالکل آسان رلاوُن۔ رلاونہٕ پتہٕ وٕچھتو بہٕ کِتھ کٔنٮ۪تھ کرٕ یہِ اوٹ تیار۔ یِتھ کٔنۍ ہٮ۪کو أسۍ پنٛنِس گرسٕے منٛز سٮ۪ٹھٕے مَزٕدار پوٗری بنٲوِتھ۔ تہٕ ٲخرس پٮ۪ٹھ چھُ مےٚ اَتھ تِلہٕ کترٲن مَتھُن تہٕ مےٚ چھُ یہِ اوٹ تھاوُن ٹھان دِتھ ریسٹس کینٛہس ٹایمس۔ چھولا پوٗری چھِ ماہِ رمضان باپتھ سٮ۪ٹھٕے اصل غذا، چوٗنٛکہِ ماہِ مُبارک ہیوٚتُن واتُن تہٕ أسۍ چھِ اکثر ماہِ رمضانس منٛز یہِ چھولا پوٗری سحرن بٲگٮ۪ن کھٮ۪وان، تِکیٛازِ اَمہِ سۭتۍ چھِ دۄہس سیٖری روزان۔ اس لیے سوٗنٛچ مےٚ زِ بہٕ کرٕ پننٮ۪ن ویورن سۭتۍ تہِ یہِ ریسپی شیئر، تاکہِ تِم تہِ کرن مےٚ ماہِ مُبارکس منٛز دعٲے خٲر۔ یپٲرۍ کِنۍ ترٛوو مےٚ دالہِ دالچیٖن، رۄنٛگ زٕ، اجوایِن تہٕ بیٚیہِ مرژٕ پھٔلۍ زٕ ترٛےٚ، کہوٕ ٲلہٕ زٕ ترٛےٚ تہٕ رۄہنہٕ پھٔلۍ جورہ۔ ڈارک کلر یِنہٕ مۄکھٕ ترٛوو مےٚ اَتھ یہِ لِپٹن چاے ہُنٛد ٹیوٚٹھ۔ اگر نہٕ تۄہہِ پسنٛد آسہِ چھولُک ڈارک کلر یُن، تہٕ تُہۍ ہیٚکِو یہِ لِپٹن چاے ٹیوٚٹھ سکِپ تہِ کٔرِتھ۔ اَمہِ مٔزیٖد ترٛوو مےٚ اَتھ نوٗن تہٕ بیٚیہِ ترٛوو مےٚ اَتھ یہِ تیز پتہٕ اکھ۔ یہِ چھولہٕ دال ٲس مےٚ کالے ترٛٲومٕژ اَتھ لیٚجہِ وارِ منٛز ترس۔ اَتھ چھولہٕ دالہِ چھِ خوٗب پاکھ ہن دِنۍ، یہِ گژھِ پوٗرٕ سٮ۪نُن۔ اَتھ دیُت مےٚ خوٗب پاکھ ہن تہٕ وۄنۍ والہٕ بہٕ گاگہٕ پٮ۪ٹھ یہِ لیٚج بۄن تہٕ فی الحال بناوٕ بہٕ وۄنۍ پوٗری۔ چوٗنٛکہِ یہِ چھَنہٕ کٲشِر ریسپی کینٛہہ، وۄنۍ گوٚو چھولا پوٗری بناوٕنۍ چھَنہٕ کانٛہہ تہِ مُشکِل کَتھ۔ یِمو نہٕ ٹرٛاے آسہِ کٔرمٕژ، تِم کٔرۍتَن ٹرٛاے تہٕ پَتہٕ وٕچھتَن چھولا پوٗری کوٗتاہ مَزٕدار چھُ بَنان۔ وٕچھتو وۄنۍ، یَتھ ٲٹۍ پیٖرَس چھُنہٕ آسان خۄشٕک اوٹ استعمال کَرُن کینٛہہ۔ تِلہٕ کترٕ چھُ آسان اَتھَن مَتھُن تہٕ چَکلَمَس تہِ چھُ تِلہٕ پھَشی آسان دیُن۔ اَمہِ پَتہٕ چھُ اَتھٕ سۭتۍ یہِ ٲٹۍ پیٖرٕ آسان پھٲلاوُن۔ ٲٹۍ پیٖرَس اَتھٕ سۭتۍ واش کَڑنہٕ پَتہٕ کَرُن بیلَن تہِ استعمال تہٕ ژۄچہِ کَڑو ہَنا بیٚیہِ رَژھا واش، تِکیٛازِ یہِ ژوٚٹ چھِ پَتہٕ تیٖلَس منٛز سُکڑان ہِش۔ پوٗری اگر نہٕ پوٗرٕ گول شیپ تہِ گژھِ کینٛہہ، توٚپتہٕ تہِ چھُنہٕ کینٛہہ پَرواے، یہِ چھِ فرٛایِنٛگ دوران بالکل اَصٕل بَنان۔ یِتھ کٔنۍ بَنٲو مےٚ اَکھ اَکھ پیوٗری تہٕ اَکھ اَکھ پیوٗری کٔر مےٚ فرٛاے تہِ۔ سُہ شاٹ تۄہہِ سۭتۍ شیئر کرنہٕ برٛونٛہہ وٕچھتو تُہۍ بیٚکِس أکِس ٲٹۍ پیٖرَس کِتھ کٔنۍ بَناوٕ بہٕ پوٗری، تاکہِ یِم لۄکچہِ لۄکچہِ بٔچی یَژھان چھِ ٹرٛاے کَرُن، تِمَن تَرِ اَصٕل پٲٹھۍ فِکرِ، تاکہِ تِم ہٮ۪کَن گَرَس منٛز بہتریٖن پٲٹھۍ یِمہٕ پوٗری بَنٲوِتھ۔ گۄڈٕنِکِس تہٕ ٲخری ٲٹۍ پیٖرَس کِتھ کٔنۍ بَنٲو مےٚ پوٗری، یہِ کوٚر مےٚ تۄہہِ سۭتۍ اَصٕل پٲٹھۍ شیئر۔ وۄنۍ چھِ یہِ ژوٚٹ آسان چکلَن پٮ۪ٹھ بالکل آرام سان تُلٕنۍ تہٕ تاوِ منٛز اوس مےٚ اوٚکژٲرِس پٮ۪ٹھ تھوٚومُت تیٖل لٲگِتھ تہٕ اَکھ اَکھ پوٗری بَنٲو مےٚ تہٕ اَکھ اَکھ پوٗری کٔر مےٚ اَتھ تیٖلَس منٛز فرٛاے۔ وٕچھتو وۄنۍ یِمہٕ پوٗری کِتھ کٔنۍ کَرِ مےٚ فرٛاے۔ پوٗری ہُنٛد اوٹ چھُ ہنا ڈیٚولُے پہمتھ آسان تھاوُن۔ بیٚیہِ یُس أسۍ سوٗجۍ اَتھ منٛز استعمال کَرو، سُہ گژھِ زٲوِج سوٗجۍ آسٕنۍ۔ اگر نَے زٲوِج سوٗجۍ آسہِ، گرٛاینڈرَس منٛز گژھِ ویٚٹھ سوٗجۍ ہنا گرٛاینڈ کَرٕنۍ، تَمہِ پَتہٕ گژھِ ٲٹِس سۭتۍ مِکس کَرٕنۍ۔ تُہۍ وٕچھتو پوٗری کِتھ کٔنٮ۪تھ کَرَکھ بہٕ فرٛاے۔ بہٕ دِمہٕ کینٛہَن ویورَن ہٕنٛدٮ۪ن سوالَن جواب۔ اَکھ محترمہ ٲس وَنان زِ مےٚ چھُ واریاہ شرارت کھسان، ییٚمہِ کہِ وجہ سۭتۍ سٲرٕے فیملی چھِ ڈِسٹٔرٕب گژھان۔ بالکل چھِ صحیح، ییٚمہِ ساتہٕ گَرَس منٛز کینٛہہ اَن بَن چھِ گژھان، سورُے گَرُک ماحول چھِ بِگڑان۔ اَمہِ باپتھ چھِ تۄہہِ یِہوٚے نُسخہٕ کَرُن استعمال زِ اَسہِ چھِ پَنُن مذہب ہیٚچھناوان، ہر حالَس منٛز کٔرِو صبر تہٕ شُکُر۔ ییٚمہِ ساتہٕ اِنسانَس شرارت کھسہِ، ٹھنٛڈٕ ترٛیش گژھِ چیٚنۍ، بیٚیہِ اگر کھڑا آسو، پتھر گژھِ بِہُن۔ وۄنۍ گوٚو، شرارت کھسنَس چھِ آسان واریاہ وجوٗہات۔ کُنہِ وقتہٕ چھِ صحتَس منٛز تہِ کانٛہہ پرٛابلِم آسان، خصوٗصاً لیڈیٖزَن خوٗنٕچ کٔمی چھِ آسان یا کامہِ ہُنٛد چھُ واریاہ زیادٕ لوڈ آسان، تَمہِ وجہ سۭتۍ تہِ چھُ اِنسانَس شرارت کھسان۔ وۄنۍ گوٚو، ہر حالَس منٛز گژھِ صبرَسٕے کٲم یِنۍ۔ اللہ تعالیٰ کٔرِن تۄہہِ صبر عطا۔ بیٚیہِ چھِ یہِ کَتھ تہِ پازِٹِو تۄہہِ منٛز مےٚ لَبنہٕ یِوان زِ تۄہہِ چھِ پانَس تَران فِکرِ زِ مےٚ چھُ کھسان شرارت، یعنی کہِ شرارت کھسنہٕ پَتہٕ چھِ تۄہہِ ندامت تہِ گژھان۔ کینٛہہ لیڈیٖزَن چھِ آسان یوٗٹرَسٕچ کینٛہہ پرٛابلِم، تِمَن تہِ چھِ ہٮ۪کان شرارت کھٔسِتھ۔ اس لیے اگر لیڈیٖزَن شرارت آسہِ کھسان بِلا وجہ، تہٕ مردَن پَزِ ہنا صبر کَرُن تہٕ اَتھ کُن سَنُن زِ اگر یہِ موج، بیٚنہِ یا نۄش کوٗر چھِ شرارت کران، اَتھ کیٛاہ وجہ چھُ؟ تہٕ یِمَن لیڈیٖزَن سۭتۍ گژھِ ہنا نرمی سان پیش یُن، نہ کہِ شرارتَس واپس شرارت کَرُن۔ اَمہِ سۭتۍ چھِ گَرُک ماحول بِگڑان تہٕ اِنسانَن ہُنٛد صحت تہِ چھُ خراب گژھان تہٕ بَچَن ہٕنٛزِ زِندگی پٮ۪ٹھ تہِ چھِ منفی اثرات پٮ۪وان۔ یَپٲرۍ کِنۍ کَرِ مےٚ پوٗری تہِ فرٛاے۔ پوٗری چھِ وٕچھنَس منٛز باسان یِم آسَن کرٛسپی گٔمژٕ۔ نہ، بالکل چھَنہٕ یِم کرٛسپی گژھان، یِم چھِ بالکل سافٹ بَنان، تِکیٛازِ اَمہِ کِس ٲٹِس چھِ آسان سوٗجۍ ترٛٲومٕژ رَلہٕ۔ پوٗری مۄکلایہِ مےٚ بَنٲیِتھ، وۄنۍ چھِ مےٚ چھولَن ترٛاوُن بَگارٕ، تہٕ اَمہِ باپَتھ لوگ مےٚ تایہِ منٛز تیٖل۔ تیٖل گوٚو گرم تہٕ وۄنۍ ترٛاوٕ بہٕ یِمہٕ گَنٛڈٕ اَتھ تیٖلَس پٮ۪ٹھ۔ یِمہٕ گَنٛڈٕ کَرَکھ بہٕ فرٛاے۔ آرِبل ناوگام پٮ۪ٹھ چھِ اِنشا جان تہٕ یِمَن علاوٕ چھِ واریاہو ویٖورو لیوٗکھمُت زِ اَسہِ چھِ تُہٕنٛزٕ ویٖڈیو سٮ۪ٹھٕے پَسنٛد یِوان۔ تۄہہِ سارنٕے ہُنٛد چھَس بہٕ تہہِ دِلہٕ شُکریہ ادا کران۔ صدف جانَن تہٕ بیٚیہِ کینٛہو ویٖورو چھِ گرٛاو کٔرمٕژ زِ تُہۍ چھِو نہٕ سٲنِس سوالَس جوابٕے دِوان۔ یِم تہِ تۄہہِ سوال چھِو کٔرۍمٕتۍ، یِمَن سوالَن ہٕنٛدۍ نُسخہٕ چھِ مےٚ پٔتمٮ۪ن ویٖڈیووَن منٛز ؤنۍمٕتۍ۔ وۄنۍ اگر برٛونٛہہ کُن بیٚیہِ آو موقعہٕ تہٕ رِپیٖٹ تہِ کَروکھ۔ وۄنۍ کَرو گۄڈٕ ریسپی مُتعلِق کَتھ۔ گَنٛڈٕ کٔرۍ مےٚ فرٛاے تہٕ اَمہِ پَتہٕ اوس مےٚ تھوٚومُت رُہَن، أدرَک تہٕ سَبٕز مَرژٕوانٛگَن پیٖسِتھ، سُہ تہِ کوٚر مےٚ اَتھ منٛز ایڈ تہٕ کوٚرُم تھوڑا سا فرٛاے تہٕ تَمہِ پَتہٕ کوٚر مےٚ اَتھ سۭتۍ ٹماٹر پیوٗری ایڈ تہٕ ٹماٹر پیوٗری ایڈ کرنہٕ پتہٕ ترٛوو مےٚ اَتھ نوٗن تہٕ وۄنۍ ترٛوو مےٚ اَتھ مِکسٕڈ مسالُک اکھ چمچہٕ۔ اَمہِ پتہٕ ترٛاووس مرژٕوانٛگن، مرژٕوانٛگن ترٛاووس پننہِ ٹیسٹہٕ مُطٲبِق۔ یُس مےٚ اَتھ مِکسٕڈ مسالہٕ ترٛوو، یہِ چھُ ہوم میڈ مِکسٕڈ مسالہٕ۔ اَمِچ ویٖڈیو چھِ میانہِ چینلہِ پٮ۪ٹھ اپلوڈ تہِ کٔرِتھ۔ اگر کٲنٛسہِ دِلچسپی آسہِ، سُہ ہیٚکہِ وٕچھِتھ۔ وۄنۍ ترٛاوو اَتھ لیٚدرِ چمچہٕ اکھ تہِ۔ یَپٲرۍ کِنۍ چھِ کُلگام فرٛسل پٮ۪ٹھٕ دِلشادہ جی لیکھان زِ بَتُک کِتھ کٔنۍ چھِ صاف آسان کَرُن تہٕ بَتُک کِتھ کٔنۍ چھِ رَنان۔ محترمہ، میانہِ چینلہِ پٮ۪ٹھ چھِ زٕ ویٖڈیو یِمن منٛز مےٚ بَتُک چھُ روٚنمُت، تہٕ أکِس منٛز چھِ مےٚ گَنٛڈٕ تہٕ بَتُک تہٕ بیٚکِس منٛز چھِ مےٚ گۄگجہِ تہٕ بَتُک روٚنمُت۔ پٔتمٮ۪نٕے رٮ۪تن منٛز چھِ مےٚ تِم دۄنوَے ویٖڈیو اپلوڈ کٔرمٕژ۔ تُہۍ ہیٚکِو چینلہِ پٮ۪ٹھ سٔرٕچ کٔرِتھ تہٕ تُہۍ ہیٚکِو آرام سان وٕچھِتھ بَتُک کِتھ کٔنۍ چھِ صاف آسان کَرُن تہٕ بَتُک کِتھ کٔنۍ چھِ رَنُن آسان۔ یَپٲرۍ کِنۍ گوٚو یہِ مِکسچر اَصٕل پٲٹھۍ فرٛاے تہٕ وۄنۍ چھِ مےٚ اَتھ منٛز یِمہٕ چھولہٕ کَرٕنۍ ایڈ۔ چھولَن یُس ثوبوٗت مصالہٕ چھُ ترٛوومُت، یہِ چھِ ہٮ۪کان یِمَن تھوٚد تہِ تُلِتھ۔ یِم سٲری چھولہٕ کَرَکھ بہٕ اَتھ مِکسچرَس منٛز ایڈ تہٕ یُس یہِ رَس سَن روزِ، یہِ تھاوٕ بہٕ سایڈَس کُن۔ یہِ رَس سَن چھِ ٲخرَس پٮ۪ٹھ مےٚ یِمَن چھولَن سۭتۍ ایڈ کَرٕنۍ۔ تۄہہِ وٕچھِو زِ یِمَن چھولَن ترٛوو مےٚ ڈارٕک کَلَر یِنہٕ مۄکھٕ لِپٹن چایہِ ہُنٛد ٹیوٚٹھ، تَمہِ کِنۍ چھُ یہِ رَس ڈارٕک کَلَر بَنان۔ وۄنۍ کَرَکھ بہٕ یِم چھولہٕ تہِ اَصٕل پٲٹھۍ فرٛاے۔ أکۍ وِورَن اوس سوال کوٚرمُت زِ اَسہِ ؤنۍتو مشوَرٕ زِ اَسہِ چھِ کۄکرَن گٔمژٕ زنٛگہٕ بِہِتھ، حالانکہِ تِمَن دِژو اَسہِ دوا تہِ، تہٕ دوا دِنہٕ باوجوٗد تہِ گٔے نہٕ تِمَن فرق کِہیٖنۍ۔ جِناب، تِمَن چھُنہٕ دوا شوا کِہیٖنۍ دیُن، تِم چھِ یَلہٕ ترٛاوٕنۍ۔ چوٗنٛکہِ وَنٛدَس منٛز چھِ أسۍ اکثر کران کٲم، أسۍ چھِ تھاوان یِمہٕ کۄکَر مَرٮ۪ن منٛز بنٛد، ییٚمہِ کہِ وجہ سۭتۍ یِمَن زنٛگہٕ چھِ گژھان بِہِتھ۔ یِم گژھن مَرِ منٛز یَلہٕ ترٛاوٕنۍ، یِم کَرَن چَکَر، یِمَن گژھِ ایٚگزرسایز۔ 10-15 دۄہَن تام گژھن یِمَن بالکل زنٛگہٕ ٹھیٖک۔ اَمہِ مٔزیٖد گژھِ یِمَن کھٮ۪نہٕ باپتھ یا مکٲے تہٕ نتہٕ مکایہِ اَرداب دیُن۔ یَپٲرۍ کِنۍ گٔے چھولہٕ فرٛاے تہٕ وۄنۍ ترٛٲو مےٚ یہِ رَس سَن اَتھ تہٕ یہِ رَس سَن رَلاو بہٕ اَتھ۔ اَتٮ۪ن اگر تۄہہِ باسہِ زِ رَس چھُ کَمٕے، أسۍ ہٮ۪کو اَتھ آبہٕ کاشوٕ، ڈۄڈ کاشوٕ ایڈ تہِ کٔرِتھ۔ وۄنۍ تھاوٕ بہٕ یِمَن چھولَن ٹھان دِتھ۔ کینٛہَن مِنٹَن دیُت مےٚ یِمَن بیٚیہِ پاکھ تہٕ چھولہٕ گٔیہِ بالکل تیار۔ البتہ وۄنۍ ترٛاوٕ بہٕ یِمَن گٮ۪وُک بغار تہِ تہٕ پَتہٕ گژھِ وٕچھُن چھولہٕ دال کۭژاہ مَزٕدار چھِ گژھان۔ تہٕ وۄنۍ وٲلۍ مےٚ چھولہٕ گَگہٕ پٮ۪ٹھ بۄن تہٕ اَتھ پٮ۪ٹھ لٲج مےٚ یہِ تٲو۔ اَتھ پٮ۪ٹھ ترٛوو مےٚ یہِ أدرَک، لہسن تہٕ سَبٕز مَرژٕوانٛگَن۔ یِم ترٛٲے مےٚ گۄڈٕنِکِس بغارَس منٛز تہِ، تَمہِ منٛز ٲس مےٚ أڑ ہن یِتھَے کٔنۍ ترٛٲومٕژ تہٕ سُہ کٔر مےٚ وٕنکٮ۪ن استعمال۔ وۄنۍ ترٛوو مےٚ اَتھ مَرژٕوانٛگَن چمچہٕ اَکھ تہِ۔ ییٚتٮ۪ن کَرٕ بہٕ سارنٕے ویورَن ہُنٛد تہہِ دِلہٕ شُکریہ ادا زِ تۄہہِ چھِ سانہِ ویٖڈیو پسنٛد یِوان۔ تُہۍ چھِو اَسہِ جان جان کومٮ۪نٛٹ کران تہٕ ذایقہ آز کشمیٖری کِچنَس چھُو لول بَران۔ یَپٲرۍ کِنۍ گوٚو بغارٕ تیار۔ وۄنۍ کھالون چھولہٕ تٲو بیٚیہِ گَگَس تہٕ پٮ۪ٹھٕ ترٛاووس یہِ بغارٕ ہن۔ اَمہِ پَتہٕ دِموس کھلنہٕ زٕ ژور۔ ییٚمہِ طریٖقہٕ مےٚ چھولا پوٗری بنوو تہٕ اَمہِ طریٖقہٕ ییٚلہِ تُہۍ تہِ ٹرٛاے کٔرِو، تۄہہِ لَگہِ پانَے پَتہ زِ یہِ چھولا پوٗری کوٗتاہ مَزٕدار چھِ گژھان۔ چھولہٕ دال تہِ چھِ صحتہٕ باپتھ سٮ۪ٹھٕے مُفیٖد۔ یِمَن وزن آسہِ زیادٕ، تِم ہٮ۪کَن تیٖلہٕ تہٕ گٮ۪وٕ ورٲیی سادٕ پٲٹھۍ چھولہٕ دال رٔنِتھ، کَمٕے تیٖلہٕ ہنا ترٛٲوِتھ تہٕ پَتہٕ کھٮ۪ن تِم چھولہٕ کَپ اَکھ بَتہٕ بدلہٕ۔ تِمَن گژھِ ہَنہِ ہَنہِ وزن کم۔ چھولَس منٛز چھِ اَکھ یہِ خٲصیت زِ اَمہِ سۭتۍ چھِ بۄچھِ کم لگان۔ یَپٲرۍ کِنۍ گٔے چھولہٕ دال تیار۔ وۄنۍ تُلو أسۍ اَمیُک لطف۔ بسم اللہ کٔرِتھ شیرو گۄڈٕ وۄنۍ یِمہٕ چھولہٕ یِمَن ٹوٗرٮ۪ن منٛز۔ ییٚتٮ۪ن کَرٕ بہٕ تِمَن ویورَن یہِ کَتھ گوشہِ گُزار، یِمو مےٚ سوال چھُ کوٚرمُت زِ خوٗبصوٗرت بننہٕ باپتھ ؤنۍتو نُسخہٕ یا اَن وانٹِڈ ہیئر گروتھ کِتھ کٔنۍ کَرو أسۍ بٕتھِس پٮ۪ٹھ ختم۔ تُہنٛدِ باپتھ بناوٕ بہٕ اکھ ویٖڈیو، یَتھ منٛز بہٕ ہوم میڈ کرٛیٖم بناوٕ تہٕ تۄہہِ سۭتۍ کَرٕ بہٕ تٔتھۍ ویٖڈیوَس منٛز یِمن نُسخہٕ شیئر۔ انشاء اللہ الرحمن، رۄب سُنٛد گژھِ یژھُن آسُن، ییٚمہِ ویٖڈیو پتہٕ کرو چینلہِ پٮ۪ٹھ سُے ویٖڈیو اپلوڈ۔ یپٲرۍ کِنۍ وٕچھتو تُہۍ پوٗری کۭژاہ سافٹ چھِ گٔمژٕ۔ ماشاء اللہ، ماشاء اللہ۔ اللہ تعالیٰ سُنٛد چھُ لاکھ لاکھ شُکُر، یُس اَسہِ یِم نعمتہٕ چھِ سوزان تہٕ أسۍ چھِ نوش کران۔ وۄنۍ کرٕ بہٕ چھولا پوٗری ٹیسٹ تہٕ تۄہہِ سۭتۍ کرٕ بہٕ تھوڑا سا شیئر۔ بسم اللہ الرحمن الرحیم۔ چھولا پوٗری چھِ سٮ۪ٹھٕے ذائقہٕ دار گٔمٕژ۔ وۄنۍ ییٚلہِ تُہۍ تہِ ٹرٛاے کٔرِو، تُہۍ وٕچھِو پانَے یہِ کوٗتاہ مَزٕدار چھُ بَنان۔ تُہۍ تہِ بَنٲیزیو چھولا پوٗری تہٕ پنٛنہِ فیملی سۭتۍ تُلزیو اَمہِ نعمتُک لطف۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ یہِ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شیئر۔ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چینل آسہِ سبسکرایب کٔرمٕژ، تِم کٔرۍتن چینل سبسکرایب تہٕ بیل آیکن کٔرۍتن پریس، آل کٔرۍتن سلیکٹ، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشن واتہِ تِمن تامَتھ بر وقت۔ تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتن فیس بُک پیج فالو، تاکہِ تِمن تہِ واتہِ بر وقت یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشن۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔